10:30 تہِ چھےٚ بجیمژٕ۔ خبر ڈاکٹر پیوند صٲبس کیٛازِ لوٚگ ژیر؟ مےٚ باسان حالس پرے بہٕ کِتابٕے۔ السلام علیکم۔ وعلیکم السلام۔ ڈاکٹر صٲب، ٹھیٖک چھِو حظ؟ شُکُر خۄدایَس کُن۔ یوٗتاہ لیٹ کیٛازِ گوٚو؟ ٹریفک جامس منٛز پھسیوس، تَوَے گوٚو لیٹ۔ اَدٕ اَسے اوسوٕ نہ حظ وَنُن، أسۍ سوزو یورَے گٲڑۍ۔ ہے، وۄنۍ کَتہِ دِمو تۄہہِ تہِ تکلیٖف؟ تیٚلہِ کَروا حظ پروگرام سٹارٹ؟ کر سا بسم اللہ۔ السلام علیکم ناظریٖن، آز چھِ اَسہِ یَتھ پروگرامَس منٛز دعوت دِژمٕژ ڈاکٹر پیوند صٲبَس۔ اگر تۄہہِ کُنہِ تہِ بٮ۪مارِ مُتعلِق کانٛہہ سوال آسیو کَرُن، تُہۍ ہیٚکِو ڈاکٹر صٲبَس سۭتۍ ڈایریکٹ کَتھ کٔرِتھ۔ نمبر چھُ سکریٖنَس پٮ۪ٹھ دِتھ۔ ڈاکٹر صٲب، ییٖتِس کالَس اَسہِ دوس کال کَران، مےٚ ؤنۍ تو تُہۍ، یہِ پیوند صٲب کِتھ پٲٹھۍ پیوٚو تۄہہِ تخلص؟ سوال ترٛوو مےٚ وٕنیُک تام دَہو لَچھو لُکو، مگر مےٚ دیُت نہٕ کٲنٛسے جواب۔ چانہِ بُتھِ تَل چھُ مےٚ باسان، ژٕ چھُکھ شریٖف۔ آز وَنے بہٕ ژےٚ اَمہِ سوالُک جواب، مگر بَلاے لَگَے۔ یہِ نہٕ کٲنٛسہِ وَن، یہِ تھٲیزِ راز پنٛنِس یَتھ دِلَس منٛز چھُپٲیِتھ۔ کٲنٛسے وَنہٕ نہٕ بہٕ۔ ٹھیٖک چھُ۔ مےٚ چھُ مٲلِس شےٚ کنال باغ۔ اہن حظ۔ ترٛےٚ أکِس جایہِ تہٕ ترٛےٚ بیٚکِس جایہِ۔ ٹھیٖک۔ بہٕ اوسُس لگ بگ 16 وُہُر۔ ٹھیٖک۔ تٔمۍ ووٚن مےٚ، "گوٚبریا، تَلہ ہۄتھ باغَس گژھ، تَتھ ترٛاو تہٕ پایوَنٛد، بہٕ گژھٕ بیٚکِس باغَس۔" ییٚلہِ بہٕ پایوَنٛد ترٛاونہِ درٛاوُس وۄنۍ، ٹھیٖک۔ ترٛٮ۪ن کنالَن ترٛوو مےٚ پایوَنٛد۔ ٹھیٖک۔ منٛزٕ گٔے ؤری جوڑا۔ ٹھیٖک۔ مول آو اَپٲرۍ۔ یہِ پایوَنٛد چھُ کھٔتۍمٕتۍ ییٖتِس کالَس ہیوٚر۔ ٹھیٖک۔ اَتھ چھِ درٛامٕژ پھٕلَے۔ مٲلۍ ووٚن مےٚ، "پیٚیہ عقلہِ ناش، یہِ کیٛاہ چھُ یَتھ ترٛوومُت؟ سُہ اوسمُت کیٛاہ کَرٕ پایوَنٛد؟" یُتھ کوٚرنم ریٖماٹھ، یُتھ کوٚرنم ریٖماٹھ۔ تَتے پٮ۪ٹھ گٔے مےٚ رٮ۪ژھ دٔرِتھ پایوَنٛد صٲب۔ اچھا۔ مےٚ چھِنہٕ دِوان گامہٕ مٔنٛزۍ وۄنۍ پَکنہٕ کینٛہہ۔ تَتہِ تہِ چھِ وَنان پایوَنٛد صٲب، پایوَنٛد صٲب۔ ٹھیٖک، ٹھیٖک۔ وۄنۍ لَگَے بَلاے۔ یہِ راز تھٲیزِ وۄنۍ پنٛنے جایہِ، یہِ نہٕ کٲنٛسہِ وَنَکھ۔ یہِ نہ حظ نیرِ نہٕ ییٚمہِ دِلہٕ منٛز یہِ کَتھ۔ سامعیٖن، میٛٲنۍ گُزٲرِش چھو تۄہہِ تہِ، یہِ ڈاکٹر صٲبُن راز تھٲیزیو پنٛنے جایہِ۔ ڈاکٹر صٲب، تۄہہِ سۭتۍ کَرو مٔزیٖد بیٚیہِ کَتھ باتھ، گۄڈٕ تُلو یہِ کال۔ ہیلو۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ کٕم چھِو تہٕ کَتہِ پٮ۪ٹھ چھِو؟ بہٕ حظ چھُس عبدالقادر دۄدٕ پورِ پٮ۪ٹھ۔ اچھا، اچھا۔ ؤنِو، ڈاکٹر صٲب چھِ بوزان، ؤنِو پَنُن سوال۔ اے ڈاکٹر صٲب، تُہۍ چھِو حظ ٹھیٖکٕے؟ شُکُر خۄدایَس کُن، تُہۍ چھِو ٹھیٖک؟ الحمدللہ، الحمدللہ۔ اے، مےٚ ؤنۍ تو حظ ڈاکٹر صٲب اَکھ کَتھا۔ اے، کٔرِو حُکُم۔ اے، مےٚ حظ گٔے آز 4 دۄہ فون رلاوان، مگر اَتہِ چھُ ویٹِنٛگ منٛزٕے یوت حظ یِوان۔ یَتھ چھا پوٗرٕ کٔشیٖر فون کران؟ تُہٕنٛز خوش قسمتی، تۄہہِ لٔجِو کال۔ کٔرۍتو پَنُن سوال۔ مےٚ حظ اوس سوال یہِ کہِ اَسہِ چھِنہٕ کۄکُر دۄدٕے دِوان، نہ چھِ ژھاوٕے ٹھوٗلٕے ترٛاوان۔ اَسہِ حظ نِیہِ یِم چندی گڑھ تہِ، مگر تَتہِ تہِ سپدیو نہٕ یِہُنٛد علاج کِہیٖنۍ۔ اے، مےٚ حظ ووٚن یِمو چندی گڑھ والیو، "ژٕ کوٚت آکھ یور؟ تۄہہِ ہے تَتہِ کٔشیٖرِ منٛز بوٚڑ ڈاکٹر چھُ، ڈاکٹر پایوَنٛد صٲب، یِم نیٖزیکھ تٔمۍ سٕے نِش، سُہ کَرِ یِمَن علاج۔" اَدٕ وۄنۍ ؤنِو تو حظ، وۄنۍ کیٛاہ کَرٕ بہٕ یِمَن؟ ژٕ بوزکھا حظ فونسٕے پٮ۪ٹھ علاج کِنہٕ میٲنِس کِلنِکَس پٮ۪ٹھ اَنہاکھ؟ ہے، تُہۍ ؤنِو حظ فونسٕے پٮ۪ٹھ، بہٕ حظ چھُس بہٕ دَپہٕ، مےٚ نہ حظ چھَنہٕ تیٖژ فرصتٕے اور یِنَس۔ ہے، مےٚ ؤنۍ تو حظ فونسٕے پٮ۪ٹھ، مہربٲنی کٔرِتھ۔ مۄکٕژ ٲسی گرِ؟ ہے، مۄکٕژ حظ چھےٚ۔ مۄکچہِ سۭتۍ چھُ کھَش کَرُن ژھاوجہِ۔ تٔمۍ سُنٛد اِنجن چھُ ترٛاوُن کۄکرِ منٛز، کۄکرِ ہُنٛد اِنجن چھُ ترٛاوُن ژھاوجہِ منٛز۔ چٲنۍ مۄکچہِ سۭتۍ کیٛاہ حظ کھَش کَرٕ، سُہ ما حظ مَرِ؟ ہے، نہ، نہ، تَتھ چھِ میٲنۍ گارنٹی، ہاے۔ اچھا، اچھا، کیٛاہ چھُ کَرُن بیٚیہِ؟ پَتہٕ چھُ تُلُن ژھاوجہِ ہُنٛد اِنجن، سُہ چھُ ترٛاوُن کۄکرِ منٛز، کۄکرِ ہُنٛد اِنجن ترٛاوُن ژھاوجہِ منٛز۔ تِم دِن 100% گژھِ یہِ ؤرٕک۔ مگر أمِس ییٚلہِ یٔڈ ژھیٚنہِ، بہٕ کیٛاہ کَرٕ تٔمِس؟ تَتھ چھِنہ ٹیب تہِ پَتہٕ آسان دِنہِ۔ ہے، بۄر ٲسی نا گرِ؟ ہے، بۄر ہے چھُ، آ، بۄر چھُ۔ تَمے سۭتۍ دِژٕس ٹیب۔ اچھا۔ عبدالقادر صٲب، اگر تۄہہِ تَمہِ پَتہٕ تہِ کینٛہہ پرابلم باسیٚیو، اہن حظ۔ تُہۍ واتنٲوزیون یہِ میٲنِس کِلنِکَس پٮ۪ٹھ۔ کِلنِکُک ایڈریس چھُ راوَن بازار، پایوَنٛد صٲب، نِیَر گُپن منڈی۔ ہے، بہٕ حظ چھُس تُہُنٛد شُکریہ ادا کران ڈاکٹر صٲب۔ مےٚ نہ حظ پیٚیہِ نہٕ تَنہٕ پٮ۪ٹھ عقلٕے۔ یہِ چھُ سہل علاج اوسمُت۔ مےٚ آسہِ ہے نہ حظ تَنَے کوٚرمُت۔ چلو، بِہِو حظ رۄبَس حوالہٕ ڈاکٹر صٲب۔ السلام علیکم۔ وعلیکم السلام۔ ڈاکٹر صٲب، واریاہ اَصٕل پٲٹھۍ سَمجھووُن تۄہہِ یہِ۔ یہِ ٹرینِنٛگ کَتہِ چھو تۄہہِ ڈاکٹر صٲب کٔرمٕژ؟ مےٚ چھِ فرانسَس منٛز 500 ؤری دِتمٕتۍ۔ تٔتی چھِ مےٚ یہِ ٹرینِنٛگ کٔرمٕژ، تٔتی چھُ مےٚ علاج ہیوٚچھمُت۔ پَتہٕ دیُت مےٚ تِمو تَتہِ گولڈ میڈل تہِ۔ ڈاکٹر صٲب، میٲنِس ذہنَس منٛز آو بیٛاکھ اَکھ سوال۔ فرمٲیِو۔ مےٚ ؤنۍ تو تُہۍ، یِم أزِکۍ جوان چھِ، یِمَن کیٛاہ چھِ بٮ۪مارِ زیادٕ اَٹیک کران؟ اعجاز صٲب، واریاہ اَصٕل سوال ترٛووُ تۄہہِ۔ یۄس أزِچ پُے چھےٚ، گۄڈٕنٮ۪تھٕے دوٗرے یِم دیٖنِ اِسلام نِش۔ اہن حظ۔ دوٚیِم بَنے یِم آلٕژ۔ ٹھیٖک۔ یِمَن گژھِ آسُن بَتہٕ میٚنٛڈِس تہِ بیٛاکھٕے آپرانَس۔ صحیح حظ۔ نِتَکھ سٲنۍ بُزرگ، اگر تِمَن شہر آسہِ ہے گژھُن، تِم ٲسۍ گژھان پایدٔلۍ۔ اہن حظ۔ أزِکۍ جوان، اگر یِمَن باتھ روٗم آسہِ گژھُن، یِم چھِ گژھان تَتھ تہِ گاڑِ منٛز۔ پوٚز حظ چھُ۔ اہن، گژھن نا بٮ۪مارِ تہِ، اَدٕ کیٛاہ؟ نِتَکھ سٲنۍ خواتیٖن، یِم چھِ کُرسی پٮ۪ٹھ آز رَنان، سُہ تہِ گیسَس پٮ۪ٹھ۔ یِم سانہِ بُزرگ ماجہِ آسہٕ، تِم آسہٕ دانَن ہُنٛد استعمال کران، تِم آسہٕ محنت کران، زٔمیٖنَس پٮ۪ٹھ گژھان۔ آز چھَنہٕ تہِ سۄ فرصتٕے کٲنٛسہِ۔ خانٛدر کوٚر تہٕ وَلَے بہٕ رَٹے ژوٚل الگ۔ ٹھیٖک۔ گژھن نا یِم بٮ۪مارِ عام تہٕ اَدٕ کیٛاہ گژھن؟ پوٚز حظ چھُ۔ ڈاکٹر صٲب، کَتھ باتھ تھاوو أسۍ جٲری، گۄڈٕ تُلو أسۍ یہِ فون کال۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ ڈاکٹر صٲب چھا تُہۍ؟ آ، ڈاکٹر صٲب چھِ بوزان، کٔرِو تٔمِس سۭتۍ کَتھ۔ ڈاکٹر صٲب، تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ؟ شُکُر خۄدایَس کُن، کٔرۍتو پَنُن سوال۔ حظ بس یِہوٚے دود حظ سۭتۍ۔ مےٚ حظ چھِ دَگ آسان کمرَس۔ تۄہہِ کیٛاہ چھُو ایج؟ 25 ییٲرٕس حظ۔ گوٚو واریاہ لۄکٕٹۍ۔ تۄہہِ چھُوا خانٛدر کوٚرمُت؟ اہن حظ، مےٚ حظ گوٚو اکھ ؤری خانٛدرَس۔ تُہۍ ما چھِو کینٛہہ گوٚب ووٚب بار تُلان گرِ بالٹیٖن ہیوٗ؟ تَمے سۭتۍ ما گوٚو تۄہہِ یہِ؟ أسۍ حظ تُلو گوٚب بار، أسۍ چھِ بٲژ زٕ، اَسہِ کوٗتاہ لَگہِ؟ ترٛیش کیٹل اَکھ چھِ اَسہِ لَگان۔ ہَش ہیہَر چھُو حظ تۄہہِ حیاتٕے؟ اہن حظ، تِم حظ چھِ حیاتٕے، مگر مےٚ حظ ترٛایے تِم خانٛدرٕ پَتہٕ دۄیے ریٚتۍ الگ حظ۔ مےٚ نہ حظ آیہِ نہٕ تِمَن سۭتۍ برابری تہِ کِہیٖنۍ۔ اوہ ہو ہو ہو۔ تِمَن آسہِ ہے بَڑٕ آش، أسۍ اَنو نۄش، سۄ کَرِ اَسہِ خدمت۔ ہے، کیٛاہ حظ خدمت؟ میون کَرٮ۪کھ تَلبُت۔ ہے، پَنُن عیال چھُ، بہٕ واتہٕ پنٛنِس کِنہٕ تِمَن واتہِ؟ بہٕ چھَسے تِمَن نوکر؟ تُہُنٛد دود آو مےٚ سمجھ، اَتھ چھِ ایمرجنسی مٲلِش دوا مَتھُن حظ۔ کُس حظ دوا؟ یہِ چھُ تۄہہِ پانَے بَناوُن گَرِ۔ ؤنِو حظ تُہۍ کیٛاہ، بہٕ حظ بَناوٕ۔ بطخ مٮ۪نٛگن، اچھا۔ شالہٕ رٮ۪کہٕ، اچھا۔ ژھاوجہِ گُہہ، اہن حظ۔ گگر مٮ۪نٛگنہِ، گُرۍ جتھ، برارِ گونٛژھٕ، یِم چھِ سورُے رلاوُن، مِکٕس کرُن۔ ہے، کیٛاہ چھِو تُہۍ وَنان ڈاکٹر صٲب؟ یہِ حظ چھُ موٚکُر موٚکُر چیٖزٕے یوت۔ اَتھ چھُ یِہوٚے علاج، یہِ چھُ دۄہَس مَتھُن 19 لَٹہِ۔ ہے، بہٕ کِتھ پٲٹھۍ حظ مَتھٕ یہِ؟ کیٛاہ چھِو تُہۍ وَنان؟ یہِ چھُ، تُہۍ چھِو حظ ڈاکٹرٕے؟ اَتھ چھُنہٕ اَمہِ وَرٲے کانٛہہ علاج، یہِ چھُے ژےٚ برداشت کَرُن، بوٗزتھا؟ اہن حظ، بوٗزُم حظ۔ تَمہِ پَتہٕ یِکھ ژٕ میٲنِس کِلنِکَس پٮ۪ٹھ، مٔزیٖد علاج کَرے بہٕ ژےٚ اَتھ تٔتی۔ چھا ٹھیٖک؟ ٹھیٖک حظ چھُ، بہٕ حظ یِمہٕ توٗرۍ۔ بیٚیہِ چھے اَکھ کٲم کَرٕنۍ، ہفتَس چھُے نہٕ ژےٚ سرٛان کَرُن کینٛہہ، الگ کَمرَس منٛز چھُے ژےٚ روزُن۔ کیٛازِ حظ؟ ژےٚ گانٛد أنکھ محلَس، وبا ہے پھٔہلہِ۔ ٹھیٖک حظ چھُ ڈاکٹر صٲب، بہٕ حظ کَرٕ اَتھ تُہٕنٛدِس وَننَس پٮ۪ٹھ عمل، کیٛازِکہِ بہٕ حظ ژٔلِس ییٚمہِ کَمر دادِ وٲلِتھ۔ بہٕ حظ آیَس تنٛگ، بہٕ حظ کَرٕ کینٛہہ تہِ برداش ییٚمہِ خٲطرٕ۔ اَدٕ کیٛاہ، بِہِو رۄبَس حوالہٕ۔ ہے ڈاکٹر صٲب، یہِ کیٛاہ حظ علاجا ووٚنُتھ ژےٚ أمِس؟ اَمہِ سۭتۍ ہے وۄتھِ پوٗرٕ گامَس پھکھ، اَدٕ نہ أمِس۔ أمِس گژھِ پھکھٕے وۄتھُن، گانٛدٕے وۄتھٕنۍ۔ ییٚمۍ نہٕ پنٛنِس ہَش ہیہَر بَبَس خدمت کٔر، پنٛنِس گَرَس تُلُن پھکھ، تٔمِس نِش کیٛاہ توقع تھاوو أسۍ؟ ہے ڈاکٹر صٲب، چھُنہ سٲرسٕے وَنان، یہِ علاج کَتہِ ژےٚ ہیوٚچھمُت؟ چایناہَس منٛز۔ بہٕ اوسُس 1.5 ؤرِیَس چاینا۔ شی جِنگ پِنٛگ نہِ نۄشہِ کوٚر مےٚ علاج۔ سۄ تہِ ٲس أمۍ سٕنٛدی پٲٹھۍ بَڑٕ تیز۔ تٔمۍ اوس ہَش ہیہَر بَبَس سخ سختی أنۍمٕژ۔ یُتھُے مےٚ تٔمِس یہِ علاج دیُت، سۄ گٔے وِدِن منتھٕز ٹھیٖک۔ تَمہِ پَتہٕ دیُت مےٚ تِمو بوٚڑ بارٕ انعام۔ کیٛاہ حظ انعام؟ تِمو دیُت مےٚ سۄنہٕ سُنٛد کۄکُر۔ سُہ اوس پَتہٕ سۄنہٕ سٕنٛدۍ ٹھوٗل ترٛاوان۔ تیٚلہِ حظ چھُو تُہۍ ناماوار ڈاکٹر۔ اَدٕ کیٛاہ چھُس۔ ہے ڈاکٹر صٲب، آز کیٛازِ میٛادٕ دود عام آسان؟ اَتھ کیٛاہ وجوٗہات چھِ؟ اَمیُک مین ریٖزن چھُ اِنسان سٕنٛز لالٕچ۔ مےٚ نہ حظ آو نہٕ یہِ سمجھ، اَسہِ کٔرۍتو یہِ ایٚکسپلین۔ اعجاز صٲبا، آز چھُ پرٛٮ۪تھ کُنہِ چیٖزَس مِلاوَٹھ۔ اہن حظ۔ نوٗن، مرژٕوانٛگُن، تیٖل، بَتہٕ، فی کُنہِ چیٖزَس چھِ آز مِلاوَٹھ۔ یِم فیکٹری وٲلۍ چھِ وَنان، یَتُس أسۍ 10 چھِ زینان، تَتُس گژھو أسۍ 100 رۄپیہِ زینٕنۍ۔ یَتُس 100 چھِ زینان، تَتُس گژھو 1000 زینُن۔ ٹھیٖک۔ تَوَے چھِ یِم مِلاوَٹھ کَران، تَوَے گٔے یِم میٛادٕ دٲدۍ۔ پوٚز حظ۔ پَتہٕ چھُ یہِ مٔریٖض بِچار گژھان ڈاکٹرَس نِش، دَپان چھُ، تَتہِ کَرٕ ہا بہٕ پانَس علاج۔ تَتہِ ییٚلہِ دَواہَس منٛز تہِ مِلاوَٹھ ٲس، تٔمِس بِچٲرِس کۄس فرقا گژھِ؟ کِہیٖنۍ حظ۔ وۄنۍ چھےٚ گورمٮ۪نٛٹٕچ ذِمہٕ وٲری، یِم مِلاوَٹھ والٮ۪ن خلاف اگر یِم کانٛہہ ایٚکشَن نِہَن، یِمَن مِلہِ ہے سزا۔ أتی روزان یِم ہیٚچھِتھ، باقٕے تہِ کَرٕہَن نہٕ یِم مِلاوَٹھ والہِ کامہِ کینٛہہ۔ أتی بَچے سون قوم دادیو نِش، بٮ۪ماریو نِش۔ ڈاکٹر صٲب، تُہُنٛد فرماوُن تہِ حظ چھُ بجا۔ اَسہِ پَزِ نہٕ کُنہِ تہِ معاملَس منٛز لالٕچ کَرٕنۍ کینٛہہ۔ یَپٲرۍ حظ آیہِ بیٚیہِ اَکھ کال، وٕچھو یِم کٕم چھِ تہٕ کَتہِ پٮ۪ٹھ چھِ۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ آ، کٔرِو ڈاکٹر صٲبَس سۭتۍ کَتھ، ؤنِو۔ ہیلو، ڈاکٹر صٲب، ٹھیٖک چھِو حظ؟ شُکُر خۄدایَس کُن، تُہۍ چھِو ٹھیٖک؟ ہے، کَتہِ حظ چھُس ٹھیٖک، تیٚلہِ کَتہِ حظ کَرو تۄہہِ فون؟ کیٛاہ دٔلیٖل؟ ہے، پریشٲنی، پریشٲنی چھِ۔ خۄدا صٲب کَرِ سہلٕے، فرمٲیِو تُہۍ۔ ہے، بہٕ حظ پھیوٗرُس کٔشیٖرِ تمام ڈاکٹرَن، مگر مےٚ نہ حظ گوٚو نہٕ یَتھ بٮ۪مارِ کُنہِ جایہِ علاج۔ ہے، وۄنۍ حظ بوٗزُم چون ناو، مےٚ حظ چھُ وۄنۍ اُمید، ژےٚ نِش گژھِ یہِ ٹھیٖک ضروٗر۔ ہے، ژٕ وَن مےٚ، بٮ۪مٲرۍ چھےٚ کیٛاہ؟ ڈاکٹر پایوندس نِش چھا کانٛہہ بٮ۪مٲرۍ یَتھ نہٕ علاج آسہِ؟ اہن حظ، تَوَے حظ کوٚر مےٚ فون۔ کران کم کتھ یہِ؟ ؤنۍ تو، تۄہہِ کیٛاہ دٔلیٖل چھو؟ ہے، مےٚ حظ چھُ کمرس یِوان کشُن، مگر مےٚ نہ حظ چھُنہٕ اتھ واتٲنی تتھ، ییٚتہِ مےٚ کشُن چھُ یِوان۔ اتھ کیٛاہ علاج چھُ؟ او، یہِ چھےٚ بڑٕ خطرناک بٮ۪مٲرۍ۔ ہے، اہن حظ، بہٕ حظ چھُس پریشان امہِ موٗجوٗب۔ ژٕ یہِ پگاہ میٲنِس کلنِکس پٮ۪ٹھ۔ اچھا۔ لٲنٛز تہٕ ماز انن سۭتۍ۔ ہے، تتھ کیٛاہ چھُ مےٚ کَرُن، لٲنٛزس تہٕ مازنہِ؟ تتھ کرٕ بہٕ پانہٕ ؤنۍ جوڑ، پتہٕ آسکھ تھاوان سُہ شاندس پٮ۪ٹھ تہٕ تمے سۭتۍ آسکھ کمرس دِوان کشُن۔ ہے، کیٛاہ حظ چھُکھ وَنان ڈاکٹر صٲب، یہِ ہٮ۪کہٕ نہٕ حظ بہٕ پانہٕ تہِ کٔرِتھ یہِ کٲم؟ اگر ژٕ یہِ کٲم ہٮ۪کہٕ پانہٕ تہِ کٔرِتھ، تیٚلہِ کٔمۍ ملکل موتن ژھُننَے تاوَن تہٕ یَتھ نمبرس کوٚرُتھ کال؟ ہے، مےٚ حظ دوٚپ تُہۍ چھِو ڈاکٹر صٲب، تَوَے حظ کوٚر مےٚ فون، مگر ژےٚ ووٚنُتھ اَتھ چھانہٕ علاج۔ کَس بجے ڈاکٹر کِنہٕ ژٕ چھُکھ چھان؟ ہے، یہِ کُس چھُ کال کران، یو؟ کم بلاے متے مےٚ اَتھ۔ ڈاکٹر پایوندس چھِ یِم چیلنج کران۔ یہِ حظ چھُ خبر کتہِ بِہِتھ کران فون۔ ژٕ حظ چھُکھ پیٖنتہِ کم ڈاکٹر۔ ہے، ژٕ نہِ فون ژٔٹِتھ، اِنسلٹ چھِ ڈاکٹر پایوندس کران یہِ۔ ژٕ سا فون ژٔٹِتھ۔ ہے، بِہِو سا، بِہِو، بِہِو، بِہِو۔ مےٚ گوٚو واریاہ۔ اعجاز صٲب، یِم کَم نفر کال کران؟ ڈاکٹر پایونٛد چھِ یِم اِنسَلٹ کران، بہٕ ہسا نیرٕ پروگرام منٛزے۔ ہے، نہ حظ، ہے، بیٚہہ حظ، بیٚہہ، ڈاکٹر صٲب، بیٚہہ حظ ژٕ، مہ حظ۔ بلاے۔ یِمن چھَنہٕ پہچانٕے ڈاکٹر سٕنٛز۔ ہے، ڈاکٹر صٲب، بیٚہہ ژٕ، مےٚ نہ حظ آو نہٕ سمجھ، ژےٚ کُس علاجا ووٚنُتھ أمِس یہِ؟ لانٛز، مازا، یہِ کَتہِ حظ چھُ ہیوٚچھمُت؟ یہِ اوس اَمے ٹایپُک نفر۔ اچھا۔ أمِس اوس یِہوٚے علاج دیُن۔ یہِ علاج چھُ مےٚ ہیوٚچھمُت جاپانَس منٛز۔ ٹھیٖک۔ تَتہِ اوسُس بہٕ 3 ؤرِیَن۔ اچھا۔ تَتہِ تہِ ٲس یِہوٚے بٮ۪مٲرۍ۔ لُکَن اوس یِوان کَشُن، مگر تَتھ اوس، یَتھ اوس نہٕ اَتھٕ واتٮ۪کھ کینٛہہ۔ پَتہٕ پرُژھ تِمو مےٚ، دوٚپُکھ، "یَتھ کیٛاہ علاجا؟" ییٚلہِ تِم سٲری فیل گٔے تَتہِ، ٹھیٖک۔ آے مےٚ نِش ڈاکٹر پایونٛدَس نِش۔ بہٕ ما چھُس لۄکُٹ ڈاکٹر؟ نہ۔ دیُت مےٚ دٮ۪ماغَس زور، دٮ۪ماغَس منٛز آو مےٚ یِہوٚے علاج۔ اچھا۔ سُہ وَنیٛاو مےٚ أمِس، یہِ چھُ کٲشُر، أمِس کَتہِ وَیہِ میون علاج؟ کِہیٖنۍ۔ مےٚ چھُ جاپان، روٗس، ایران، بٔڑۍ بٔڑۍ مُلک عزت کران، عزت۔ یِم کٲشِرۍ کیٛاہ زانن میٲنۍ قدر؟ ہے ڈاکٹر صٲب، تیٚلہِ ٲسۍ ژےٚ جان پَہَم انعامہ دیُتمُت تِمو کینٛہہ؟ اَدٕ تھاوان میٲنِس مٲلِس مِنت، دِہن نا۔ سُہ کُس نہٕ مُلک یِمو نہٕ ڈاکٹر پایونٛدس انعام دیُت؟ کیٛاہ حظ ڈٲلیا دِژ ژےٚ تِمو ڈاکٹر صٲب؟ جہاز دیُتہم، مےٚ چھُ پٮ۪وان دۄہس ہتن مُلکن پھیرُن، فی کُنہِ مُلکس منٛز چھِ پٮ۪وان 10 10 20 20 سیکنڈ دِنۍ۔ ژےٚ پَیی چھے ڈاکٹر پایونٛد صٲبنہِ ورٲے چھُنہٕ آز ہیلتھس منٛز کینٛہہ چلٲنی۔ نہ، کِہیٖنۍ نہٕ حظ۔ ڈاکٹر صٲب، باقٕے کَتھ کَرو أسۍ پَتہٕ، گۄڈٕ آیہِ یَپٲرۍ فون کال، گۄڈٕ تُلو یہِ۔ ہیلو۔ السلام علیکم ڈاکٹر صٲب۔ وعلیکم السلام۔ آ، ؤنۍ تو پَنُن اسمِ شریٖف۔ مےٚ حظ چھُ محمد شعبان ناو۔ اچھا۔ وَن سا شعبان صٲب، کیٛاہ دٔلیٖل؟ ہے، پریشٲنی، پریشٲنی حظ۔ خۄدا صٲب کرِ سہلٕے، تُہۍ فرمٲیتو تۄہہِ کیٛاہ دٔلیٖل چھو؟ ہے، مےٚ حظ چھُ پٔتمیو 2 رٮ۪تو پٮ۪ٹھ کُف وسان کلس۔ ہے، زن حظ چھُ سوٗر آسان، بہٕ حظ آوُس تنگ۔ ژےٚ چھَنَے خۄدا صٲبن نٔنۍ یٲری کٔرمٕژ۔ ہے، کیٛاہ حظ چھُکھ وَنان نٔنۍ یٲری؟ یہِ کۄس حظ نٔنۍ یٲری گٔیہِ؟ اگر ژٕ یہِ سوٗر وارِ ترٛاوَکھ، سۄ سبزی نیرِ، اَکھتُے سوزَکھ مےٚ تہِ۔ ہے، ژٕ ما چھُکھ پاگل گوٚمُت؟ ہے، ژٕ چھُکھ حظ ڈاکٹرٕے کِنہٕ کیٛاہ بلاے چھُکھ؟ ژےٚ چھی نہٕ پَے اَتھ سوٗرَس منٛز کَم کیمِکل چھِ، کھاد چھےٚ، یہِ چھُ پاورفُل آسان۔ ہے، کیٛاہ حظ پاورفُل؟ ژٕ مان میون، یہِ ترٛاو ژٕ وارِ، ژےٚ نیری سۄ سبزی، بیٚیہِ کٕنَکھ تہِ، تَپٲرۍ تہِ کٔری پَتہٕ اللہ تعالیٰ یٲری۔ ہے، مےٚ حظ باسان، ژٕ چھُکھ پاگل گوٚمُت۔ وٕچھ، ژےٚ ووٚن مےٚ یورٕ رُت علاج، تورٕ کیٛاہ چھُکھ وَنان ژٕ؟ ہے، ژٕ کٔمۍ چھُکھ نہٕ ڈاکٹر بنومُت؟ یِمن ہسا چھے نہٕ میٲنۍ پہچان، آز نَنے مےٚ۔ ہے، کیٛاہ سا چھِو تُہۍ کران؟ یہِ چھُ ڈاکٹر وٕنکیٚس یِوان ماننہٕ پوٗرٕ ورلڈس منٛز۔ ہے، کیٛاہ چھُکھ وَنان ژٕ؟ مےٚ اوس علاج کَرُن، یہِ چھُ وَنان سوٗر کیٛاہ تامَتھ، یہِ لٔگی وارِ۔ ژٕ مان میون محمد شعبان۔ آ، ؤنِو۔ بہٕ ہٮ۪کَے ژےٚ یہِ کُف ختم تہِ کٔرِتھ، تیُتھ دِمَے دوا۔ مگر بہٕ چھُس چونُے سونٛچان، اگر ژٕ یہِ وارِ ترٛاوَکھ، تَپٲرۍ بَنی ژےٚ روزگار۔ ژےٚ سۭتۍ بَنہِ بیٚیہِ 10 تہِ روزگار۔ ہے ڈاکٹر صٲب، تھاو حظ وۄنۍ مذاق کَرٕنۍ۔ تَلہٕ حظ وۄنۍ وَن مےٚ، علاج چھا مےٚ اَتھ کینٛہہ کِنہٕ کِہیٖنۍ نہٕ؟ وۄنۍ دِمَے بہٕ ژےٚ اَتھ ایمرجنسی منٛز اَکھ علاج۔ ؤنِو حظ۔ پیٹرول، ڈیزل، بیٚیہِ سفید میٚژ تہِ رلاو، سُے گرٛکناو تہٕ سُے مَتھ صُبحٲے تہٕ شامَس، کُف روزِ نہٕ کُنے۔ ہے، پَزے ژَلہِ حظ تَمہِ سۭتۍ یہِ کُف؟ ہے، میٛٲنۍ گارنٹی۔ ہے، مگر اَکھ چیٖز حظ چھُ۔ کیٛاہ؟ ہے، میٚژ تیٖل چھُنہٕ حظ یہِ نیوٗل کلر آسان؟ آ، آسان ہے چھُ۔ ہے، سفید کَتہِ اَنہٕ بہٕ؟ ہے، وۄنۍ چھا سۄ تہِ میٛٲنۍ ذِمہٕ وٲری، سفید کَتہِ اَنہٕ بہٕ؟ وٕچھ سا کٲنٛسہِ ما آسی پرٛون وون کُنہِ جایہِ ہُریومُت کینٛہہ؟ ہے، نہ، میون گرٕ چھُ سفید چھُ آسان۔ ہے، اَدٕ کیٛاہ چھُ آسان؟ پریشان کوٚرنَس بہٕ یِمو یارٕ۔ وَلہٕ حظ، ٹھیٖک حظ چھُ، بہٕ حظ کَرٕ تی تیٚلہِ۔ فی الحال مٔتھۍ زِ ژٕ یہِ 4 دۄہَن، چھا ٹھیٖک؟ اَہَن حظ، آ۔ تَمہِ پَتہٕ وٲتۍ زِ میٛٲنِس کِلنِکَس پٮ۪ٹھ۔ ٹھیٖک حظ چھُ۔ اَدٕ سا۔ اَدٕ کیٛاہ، بِہِو رۄبَس حوالہٕ۔ ڈاکٹر صٲب، یہِ ٲس ییٚمہِ پروگرامٕچ ٲخری کال۔ دِل چھِنہٕ یَژھان ژےٚ نِش جُدا گژھُن کینٛہہ، مگر وقتَس کیٛاہ کَرو؟ تُہۍ ما چھِو نیران نیران پنٛنٮ۪ن سامعیٖنَن میسیج کینٛہہ یَژھان دِنۍ؟ دوستو، میٛٲنۍ روزِ یِہوٚے میسیج، خۄش روٗزِو، خۄشحال روٗزِو، اَکھ أکِس سۭتۍ گِنٛدان روٗزِو، تَمہِ سۭتۍ ژَلنو تۄہہِ نٮ۪صفہٕ دٲدۍ۔ اَسہِ کٲشرٮ۪ن چھُ اَکھ بوٚڑ بارٕ مرضہٕ، ییٚلہِ اَسہِ کُنہِ تانَس دود چھُ کَران، أسۍ چھِ گژھان کِلنِکَس پٮ۪ٹھ، یورَے چھِ أسۍ وَنان کَمپوڈرَس، "اَسہِ دِ ہُہ دوا۔" وقتی طور چھِ اَسہِ تَمہِ سۭتۍ فرق گژھان، مگر تٔمۍ دواہَن چھِ اَسہِ ہورٕ آسان 10 دٲدۍ کٔرمٕتۍ کھڑا۔ اَسہِ پَزِ نہٕ تہِ کَرُن کینٛہہ، اَسہِ پَزِ اَصٕل پٲٹھۍ ڈاکٹر صٲبَس ہاوُن پان، یُس سُہ دوا دِیہِ، سُے پَزِ کھیوٚن۔ باقٕے اگر تۄہہِ سانہِ چینلہِ ہٕنٛدۍ ویٖڈیو آسنو پَسنٛد یِوان، سٲنۍ چینل چھِ کَرٕنۍ سبسکرایب۔ دوستو، 48% چھِ تِم لُکھ یِم سٲنۍ ویٖڈیو چھِ وٕچھان، مگر چینل چھِنہٕ کَران سبسکرایب کینٛہہ۔ تِمَن تہِ چھےٚ سٲنۍ یِہوٚے گُزٲرِش، تِم کٔرِو چینل سبسکرایب، اَسہِ تہِ مِلہِ سپورٹ، أسۍ تہِ پَکو برٛونٛہہ۔ باقٕے مِلو نیکسٹ ویٖڈیوَس منٛز، توٚتام اللہ حافظ۔ حافظ۔